بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، وۄمید چھِ زِ تُہۍ ٲسِو سٲری عافیت سان۔ اللہ تعالیٰ تھٲینو ہر ہمیشہ عافیت سان، صحیح سلامت اور دینِ اسلامس پٮ۪ٹھ تھٲینو ثٲبت قدم اَسہِ ہٮ۪تھ سۭتۍ۔ دوستو، ویڈیو کٔرۍزیو نہٕ سکِپ کِہیٖنۍ، یہِ ویڈیو بوٗزِہُن غورٕ سان۔ یَتھ منٛز چھِ اکھ نصیحت مُسلمان باین ہٕنٛدِ خٲطرٕ۔ یَتھ ویڈیوَس منٛز کَرٕ بہٕ اکھ حدیث پاک بیان، یُس زَن ناراضگی ژھٕنِو ترٛٲیِتھ، صلح کٔرِو پانہٕ وٲنۍ۔ اَتھ پٮ۪ٹھ چھُ یہِ حدیث پاک۔ حضرت نبی رحمت صلی اللہ تعالیٰ علیہ وسلم فرموو، أکِس شخصس چھُنہٕ یہِ جٲیز کینٛہہ زِ سُہ ژھٕنہِ کٲنٛسہِ مُسلمان بٲیِس سۭتۍ ترٛیٚیو دۄہو کھۄتہٕ علاوٕ کَتھ ترٛٲیِتھ۔ اگر یِم شخص پانہٕ ؤنۍ سمکھن، اکھ پھِرِ أکِس اَندَس گردن، بیٛاکھ پھِرِ بیٚیِس اَندَس گردن، اور بہتریٖن شخص چھُ سُہ یِمو منٛز یُس زَن سلامہِ منٛز پہل کرِ، یعنی کَتھ کرنَس منٛز پہل کرِ۔ اَمہِ حدیث پاک نِش چھُ اَسہِ یہِ سبق مِلان زِ مُسلمانَس پَزِ نہٕ مُسلمانَس سۭتۍ ناراضگی ہُنٛد اظہار کَرُن کینٛہہ۔ ناراضگی چھِ اِنسان سٕنٛز فطرت اَکھ، البتہ یہِ حدیث پاک پانَس اندر اَننہٕ خٲطرٕ چھُ اَسہِ اَتھ حدیث پاکَس پٮ۪ٹھ عمل کرنٕچ کوٗشِش کَرٕنۍ۔ اور ہر ہمیشہ اگر کُنہِ ساتہٕ ناراضگی آسہِ گژھان کٲنٛسہِ مُسلمان بٲیِس سۭتۍ، تٔمِس سۭتۍ کَرو یورَے صلح کرنٕچ کوٗشِش۔ بہرحال، مےٚ دِیِو اجازت، سمکھو کُنہِ نٔیِس ویڈیوَس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔